بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚس گٔنٛزرٲیِتھ وۄنۍ سارے غلطی کۭژاہ چھِ گٔمٕژ، کتھ بُنیادس پٮ۪ٹھ چھُ اختلاف اَسہِ۔ یُس دپہِ نبی صٲبنِس علمس تہٕ جانورن ہٕنٛدِس علمس چھِ برابر۔ نعوذ باللہ، استغفر اللہ۔ نبی سٕنٛدِس علمس گٔے جانورن ہٕنٛدِس علمس سۭتۍ مشابہت۔ پاگلن یوٗتاہ علم چھُ، تیوٗتاہ چھُ نبیَس۔ استغفر اللہ۔ بیٛاکھ غلطی، شیطانس چھُ علم زیادٕ، نبیَس چھُنہٕ یوٗتاہ علم کینٛہہ۔ استغفر اللہ، استغفر اللہ۔ یِم چھنہٕ ہوٲیی کتھٕ کینٛہہ، نہٕ وۄنۍ دٔپِو ہوٲیی۔ یِم چھِ درج، یِم چھِ کِتابہٕ، یِم چھِ موجوٗد سانٮ۪ن تہِ یِہنٛزن لایبریرین منٛز۔ بیٚیہِ چھِ یِہنٛدِوٕے مولاناہو لیچھمٕژ یِم کِتابہٕ انگریز خۄش کرنہٕ خٲطرٕ، مُسلمانن منٛز ترفر ڈالنہٕ خٲطرٕ، مُسلمانن عقیٖدن ڈاکہٕ ترٛاونہٕ خٲطرٕ چھِ یِم کِتابہٕ آمژٕ لیکھنہٕ، مٲدانس منٛز چھپاونہٕ یِوان۔ ییٚمِس ناو محمد تہٕ علی، سُہ نسا چھُنہٕ کُنہِ چیٖزُک مٲلِک تہٕ مۄختار۔ نبی کے چاہنے سے کچھ نہیں ہوتا۔ یِم سٲری حملہٕ چھا ذاتِ رسول سے یِوان کرنہٕ؟ ہاں؟ اس قسم کی سینکڑوں مثالیں ہم دے سکتے ہیں۔ کتھس کتھس چھِ یِمو یِم بے ادبی تہٕ گُستٲخی حضوٗرس سۭتۍ کٔرمٕژ۔ اوے دوٚپُم، ییٚمِس نبی پاکس سۭتۍ رشتہٕ آسہِ، ایٖمانُک رشتہٕ، یِم نبی سۭتۍ آسن، تِمنٕے سۭتۍ چھُ اَسہِ محبتُک تعلق۔ یِم نبی سۭتۍ چھِنہٕ کینٛہہ، ان کے ساتھ ہمیں محبت کا لینا دینا کیا ہے؟ اوے چھِ محدث بریلوی رحمۃ اللہ علیہ امام احمد رضا شیخ لیکھان، دپان صرف چھِ ذٲتی طور محبت کران نبی پاک سۭتۍ ہوت۔ یہِ فتویٰ تھٲیِو یاد۔ صرف چھِ ذٲتی طور محبت کران کٔمِس؟ ذات کِس بُنیادس پٮ۪ٹھ۔ دُنیاہس منٛز چھِنہٕ أسۍ بیٚیہِ کٲنٛسہِ کران ذات کِس بُنیادس پٮ۪ٹھ محبت کینٛہہ۔ صرف ذات کِس بُنیادس پٮ۪ٹھ چھِ أسۍ محبت کران صرف جناب۔ دپان باقین یِمن تہِ أسۍ محبت چھِ کران، تِمن چھِ نبی سٕنٛدِ وجہ کران محبت۔ دیکھ معیارِ محبت کیٛاہ چھُ اعلیٰ حضرت بیان کران۔ دپان صرف چھِ أسۍ ذٲتی طور محبت کٔمِس کران؟ نبی کریمس۔ أمِس چھنہٕ نسبتٕچ ضروٗرت کٲنٛسہِ۔ یہِ چھُ فلٲنۍ سُنٛد نیٚچوٗ، توے کرہوس نانا۔ یہِ چھُ فلٲنۍ سُنٛد مول، توے کرہوس نانا۔ یہِ چھُ فلٲنی کرو نانا۔ دپان ذٲتی طور چھِ أسۍ محبت کران صرف نبیَس۔ باقی یِمن تہِ أسۍ محبت کرو، تِمن چھِ نبی کی نسبت کی وجہ سے محبت کرتے ہیں۔ پتہٕ فرماوان۔ عشق محبت، عشق محبت۔ اعلیٰ حضرت۔ اتی فرماوان پتہٕ۔ دپان نبی سٕنٛدٮ۪ن صحابن سۭتۍ یُس محبت اَسہِ چھُ، یہِ چھُ امہِ موٗجوٗب کہِ یِم چھِ نبی سٕنٛدۍ صحابہ۔ ذرا بڑِ ؤنِو محبت سان۔ معیار وٕچھزیو کیٛاہ چھُ۔ ذٲتی محبت صرف کٔمِس سۭتۍ؟ نبی پاک صلی اللہ علیہ وسلمس سۭتۍ۔ امہِ علاوٕ یِمن سۭتۍ محبت اَسہِ چھُ، تِمن چھُنہٕ ذات کِس بُنیادس پٮ۪ٹھ کٲنٛسہِ سۭتۍ۔ کانٛہہ چھُ خاندانس، کانٛہہ چھُ ہُہ خاندان، أمِس سۭتۍ کٔرِو محبت۔ نہ، نہ۔ کانٛہہ چھُ ییٚمہِ شہرُک روزن وول، أمِس کٔرِو اَمہِ موٗجوٗب محبت۔ نہ، نہ۔ کانٛہہ چھُ ہُمہِ بستی ہُنٛد روزن وول، أمِس سۭتۍ کٔرِو اَمہِ موٗجوٗب محبت۔ دپان نہ، نہ، نہ۔ صرف چھُ نبی، ییٚمِس ذات کہِ موٗجوٗب أسۍ محبت کران چھِ بس۔ اور أہنٛدِس ذاتس محبت کرُن چھُ روحی ایمان، جانی ایمان۔ یِمن أسۍ باقین وۄنۍ محبت کران، تِمن چھِ نبی سٕنٛدِ وجہ نسبت کران۔ گویا ثٲبت سپدیو صحابن سۭتۍ یُس أسۍ محبت کران، یہِ کَمہِ موٗجوٗب کران؟ مۄکلیو، یہِ صحابی ادنا ٲسِن یا اعلیٰ ٲسِن، یِم یِم تہِ نبی سٕنٛدۍ صحابی بنے۔ شاباش، بس، محبت سان ؤنِو، یِم یِم تہِ نبی سٕنٛدۍ، یِم لۄکٕٹۍ چھا، درمیانٕکۍ چھا، یِم اعلیٰ چھا، مگر نسبت چھِ یِمن نبی سٕنٛز صحابیت۔ فضٲیلن منٛز چھِ یِمن الگ الگ درجات، سُہ چھُ الگ عنوان، تُکُن چھُنہٕ اَسہِ گژھُن وٕنکیٚس کینٛہہ۔ درجاتن منٛز چھِ اصحابِ بدر، اصحابِ احد، اصحابِ تبوک وغیرہ وغیرہ، عشرہ مبشرہ، پتہٕ عشرہ مبشرہ منٛز ژور یار چھِنا؟ ژورو یارو منٛز افضل شیخین، شیخین زٕ یار، حضرت ابوبکر صدیق تہٕ بیٚیہِ حضرت، یہِ چھِ اہلِ سنتٕچ ترتیٖب۔ مگر ییٚتھس چھِ أسۍ بڑٕ اہم نۄقطہٕ تۄہہِ یژھان بوزناوُن۔ یِمن ژورن یارن پٮ۪ٹھ لُکن اختلاف چھُنہ گژھان، اہلِ سنتس منٛز چھُنہٕ کٕہٕنۍ اختلاف۔ أسۍ دپان نبیَن تھٲے دۄیو سایڈو زٕ، دۄیو سایڈو تھٲیِو زٕ۔ پیار سے ذرا سبحان اللہ بولیے۔ نبی پاکن تھٲے دۄیو سایڈو زٕ، دۄیو سایڈو زٕ۔ تُہۍ دٔپِو، تہِ کیٛاہ گوٚو؟ دۄن ہٕنٛز کورِ اَنن گرٕ، دۄن ہٕنٛدٮ۪ن دِژن کورِ یورے۔ زٕ یار تِم، یِہٕنٛزٕ کورِ اَنن پانس نٕے کھسنہٕ۔ زٕ یار تِم، یِمن پننہِ کورِ زٕ دِژن۔ صدیق اکبر سٕنٛز کوٗر نبی کریمس نٕے کھسنہٕ، فاروق اعظم سٕنٛز کوٗر نبی کریم نٕے کھسنہٕ، نبی سٕنٛز کوٗر حضرت علی سٕنٛز نٕے کھسنہٕ، نبی سٕنٛز زٕ کورِ عثمان غنی سٕنٛز نٕے کھسنہٕ۔ کس پہ طعن کرو گے؟ کیا کیا بکواس کرو گے صحابہ رسول کا؟ تہٕ مگر مولا علی پانے فرماوان، دپان، یُس مےٚ دۄن یارن پٮ۪ٹھ فضیلت دی، تٔمِس دِمہٕ بہٕ 60 کورٕ۔ اللہ۔ علی پانے فرماوان، دپان، یُس مےٚ دی دۄن یارن پٮ۪ٹھ فضیلت، کٕمن دۄن یارن؟ شیخینن پٮ۪ٹھ۔ حضرت علی تہٕ حضرت عمر تہٕ حضرت ابوبکر پانہٕ ممبرس پٮ۪ٹھ کھٔسِتھ گژھان۔ دپان، آز تام اوس نہٕ مےٚ حد مقرر کوٚرمُت کینٛہہ، مگر أزکی پٮ۪ٹھ چھُس بہٕ حد مقرر کران۔ متعدد حدیث چھےٚ کتابن اندر، یُس مےٚ دی فضیلت دۄن یارن پٮ۪ٹھ، کٔژن یارن؟ آج کے بعد میں اس کو 80 کوڑے مار دوں گا۔ بخاری کا اکھ مشہور حدیث مبارک۔ حضرت علی سُنٛد بیٛاکھ فرزند۔ حضرت علی سُنٛد۔ ییٚتہِ چھِوا سٲری؟ نہ، محبت سان چھِو نہٕ جواب دِوان۔ تھکاوٹ ما، محبت سان سبحان اللہ۔ علی سٕنٛدٮ۪ن سارنٕے اولادن سون زُو فدا۔ تی یا؟ قربان جاو۔ کربلاہس منٛز گوٚو فاطمہ سُنٛد حسین۔ گوٚوا؟ مگر شاہ ولایت سٕنٛدۍ ٲسۍ بیٚیہِ ترٛےٚ لڑکہٕ تہِ گٔمٕتۍ اور۔ ان کا ذکر نہیں ہو رہا۔ تِم تہِ ٲسۍ کربلا، وہ بھی شہید ہوئے۔ وہ بھی علی ہی کی اولاد تھی۔ اگر علی کی اولاد کی نسبت سے محبتیں کرنا ہے تو حسین سے بھی کرو اور علی کے اور بیٹوں سے بھی کرنا پڑے گا۔ تِمن ہٕنٛدۍ ناو بوٗزوا؟ ہاں؟ یِم حضرت علی سٕنٛدۍ بیٚیہِ ترٛےٚ لڑکہٕ ٲسۍ کربلا گٔمٕتۍ لڑنہِ، تُہۍ چھِوا مے کُن؟ تِہِنٛدۍ ناو بوٗزوا؟ أتی تر فکرِ اہل سنت شان، أتی تر فکرِ علی کے وفادار کون ہے اور غدار کون ہے۔ ترٛےٚ نیٚچوۍ۔ اکھ گوٚو حسین، چھُ مشہوٗر، یہِ گوٚو فاطمہ سُنٛد فرزند۔ اَمہِ پتہٕ اوس بیٛاکھ، أمِس اوس ناو ابو بکر۔ بیٚیِس اوس ناو عمر۔ بیٚیِس اوس ناو عثمان۔ یِم ترٛیٚشوَے ناوٕکۍ نوجوان علی کے بیٹے کربلا میں لڑ رہے تھے۔ اور یہی سنیت کی شان ہے۔ جب ہمارے گھروں میں بچہ پیدا ہوتا ہے، ہم حسن اور حسین یا فاطمہ نام رکھنا بھی فخر محسوس کرتے ہیں، ابو بکر، عمر اور عثمان نام رکھنا بھی فخر محسوس کرتے ہیں۔ یہ ہے سنیت۔ عشق محبت، عشق محبت، علم و حکمت، علم و حکمت۔ یہ ہے سنیت۔ ہر صحابی سے ہمارا رشتہ نبی کی وجہ سے ہے۔ سارنٕے صحابن چھِ أسۍ محبت کران کمہِ وجہ؟ اور اہل بیتن تہِ چھِنہٕ أسۍ ذٲتی محبت کران کینٛہہ، کیازِ تِمن تہِ چھنہٕ کانٛہہ ذٲتی فضیلت کینٛہہ۔ اگر بدل کانٛہہ تِمن دی، سۄ گٔے الگ کتھ، مگر اسلام، قرآن، احادیث اور اہل سنہ کے نقطہ نظر سے اہل بیتن تہِ چھنہٕ پنٕنۍ کانٛہہ الگ فضیلت کینٛہہ، ییٚمہِ موٗجوٗب أسۍ تِمن محبت کرو۔ ان کی نسبت رسول سے ہے، اس نسبت کی وجہ سے بھی ہم اہل بیت سے محبت کرتے ہیں۔ اہل سنت کا ہے بیڑا پار اصحاب رسول نجم ہے اور ناو ہے عترت رسول اللہ کی۔ توجہ چھوا وۄنۍ مےٚ؟ تہٕ بہٕ یِمہٕ جلدی واپس۔ بہٕ کیٛاہ اوسُس عرض کران؟ شاہ ولی اللہ محدث دہلویَس پٮ۪ٹھ پیٚیَم ضمناً یاد۔ یِمو کتہِ ٲس پٔر نٮ۪ماز؟ ییٚتھس عیٖسیٰ ماجہِ۔ پیغمبر اوس سردار، أمِس یِوان وننہٕ ییٚتھس پٔر۔ میانیو جوانو، خدارا، وۄنۍ چھُسو دپان، تۄہی چھُو یِمن جواب ہیوٚن۔ یِم یِمن غدارن سۭتۍ اتھٕ رلاوان۔ ییٚلہِ بہٕ چھُس کتھ کران، دپان، ہے فتنہٕ۔ وۄنۍ چھُس بہٕ یہِ ذمہٕ دٲری أزکہِ پٮ۪ٹھ جوانن تراوان۔ سبحان اللہ، سبحان اللہ۔ آپ کو جواب لینا ہے۔ میں بات کرتا ہوں تو کہتے ہیں شاید مولوی حسد کرتا ہے، مولوی فتنہ اٹھاتا ہے۔ لیکن آپ پڑھے لکھے نوجوان ہیں، آپ کو ان سے جواب لینا پڑے گا۔ اندھی تقلید مہ کٔرِو کینٛہہ۔ ہنگ منگ وٹہٕ مہ تُلِو کینٛہہ مولوین پتہٕ۔ پرکھاو مولوی کدھر لے جا رہا ہے آپ کو۔ حضوٗرن ہُنٛد سُہ مقام، ییٚتٮ۪تھ نبی ماجہِ۔ واہ واہ۔ عیسیٰ ییٚتٮ۪تھ زاو، نبیَس آو وننہٕ اَتٮ۪تھ بڑٕ۔ لوگو ؤنِو وۄنۍ ییٚتٮ۪تھ نبی ماجہِ زامُت آسہِ، اَتھ جایہِ کوتاہ اہتمام تہٕ احترام گوٚژھ آسُن۔ کوتاہ گوٚژھ آسُن؟ اور اَتھ اوس، ایسی بات نہیں، اَتھ اوس۔ تی ہیژام گۄڈٕ عرض کرُن، فیوض الحرمینس منٛز لیکھان شاہ ولی اللہ محدث، دپان ییٚلہِ بہٕ 2مہِ ربیع الاول کتہِ اوسُس آسان؟ حرمِ پاکس منٛز، مکہ مکرمس منٛز۔ میانہِ خدایا، یِم لولہٕ وٲلۍ چھِ باہوش و حواس محبت سان ذکر رسول بوزان، یِمن سارنٕے کر احسان زیارت حرمین نصیبس۔ اتھٕ نٮ۪بر کٔڑِتھ ؤنِو، یا اللہ، دپُس چھُم تمنا سفرِ محمود کر، ہاں، چھُم تمنا سفرِ محمود کر، ہاں، گنڈِتھ احرام خانہ کعبس وۄنۍ دِمہٕ گنڈِتھ احرام۔ ولو عاشق نازنینس وۄنۍ چھُم تمنا سفرِ محمود کر، ہاں، گنڈِتھ احرام خانہ۔ خدایا، ٲسِن ساتہِ آسان حجرِ اسودس، بوسہٕ کرٕ ہا دم بدم حجرِ اسودس، بوسہٕ کرٕ ہا دم ممبرس پٮ۪ٹھ شاہدینس وۄنۍ۔ ولو عاشق نازنین، ولو عاشق نازنین۔ توجہ چھو مےٚ کُن؟ یِمن نبی سٕنٛز نسبت، تِم چھِ سٲنۍ امام ہر زمانس۔ تہٕ شاہ ولی اللہ محدث دہلوی دپان، 2مہِ ربیع الاول اوسُس بہٕ حرمِ شریفس منٛز، شب میلاد اوس، مےٚ وٕچھ پننیو أچھو عربٕکۍ لُکھ۔ کٔژ ہتھ ؤری برونٛہہ؟ دیوا جواب؟ 400 ؤری برونٛہہ۔ عربٕکۍ لُکھ یِوان لالٹیٖن زٲلۍ زٲلۍ، شمع اتھن کٮ۪تھ، مشعل اتھن کٮ۪تھ، یِمے یِوان أتھۍ میلاد چہِ جٲے رٲتۍ راتس کران ذکر میلاد محمد رسول اللہ۔ مےٚ کٔژ ہتھ ؤری کتھ کٔر برونٛٹھ؟ وۄنۍ مانوا أزکٮ۪ن مولوین کُن کِنہٕ شاہ ولی اللہ سُنٛد مانہِ؟ کتھ جایہِ اوس یہِ میلاد گژھان؟ یتھ جایہِ نبی ماجہِ، یتھ جایہِ آز موجود حکومتن لائبریری بنٲیِتھ، بے حرمتی کران، بے عزتی کران۔ اگر تُکُن کانٛہہ یژھان گژھُن، شرک، شرک، شرک۔ مےٚ دیُت حوالہٕ تۄہہِ، فیصلہ آپ کے ہاتھ میں ہے۔ ییٚتھس نبیَس یی وننہٕ، ییٚتھس پٮ۪ٹھ زٕ رکٲژ، ییٚتھس چھُ عیسیٰ زامُت، ییٚتھس نبی ماجہِ زامُت۔ نہ، انصاف سان دِیِو مےٚ جواب، اتھ جایہِ کوتاہ اہتمام گوٚژھ آسُن؟ آسُن گوٚژھا؟ اور اوسُس۔ ایسا نہیں تھا کہ 1400 ؤری اوس نہٕ کینٛہہ، اتھ اوس احترام۔ شاہ ولی اللہ محدث دہلوی لیکھان پننہِ کتابہِ منٛز، اتہِ ٲسۍ سٲری عربٕکۍ لُکھ یِوان، رٲتۍ راتس اوس چراغاں گژھان، ہر کٲنٛسہِ اوس آسان اتھس کٮ۪تھ لالٹیٖن، شمع، مشعل، اتہِ اوس نوٗرٕے نوٗر آسان، رٲتۍ راتس ٲسۍ کران ذکرِ میلاد محمد رسول اللہ۔ بلکہ لیکھان شاہ ولی اللہ محدث دہلوی اکھ اہم کتھ، دپان یُتُے یوت نہٕ کینٛہہ، دُنیہٕچن مجلسن کٔر مےٚ شرکت، مگر ہر مجلس وٕچھُم مےٚ ہرے نوٗر وسان بۄن، مگر امہِ مجلس منٛز اوسُس وٕچھان نوٗر بۄنے ہیوٚر کُن آسمانس۔ واہ، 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 واہ۔ یہِ کر ٲس یِوان مناونہٕ؟ 12 ربیع الاول کِس شبس منٛز۔ کٔژ ہتھ ؤری برونٛٹھ بیان کُس کران؟ أمِس تہِ وَنہِ نا بریلی؟ یُس ٹیٹ کرِ، سُہ گوٚو بریلی۔ تی ہا؟ چھُ تصرُف وٲلۍ لُکن گوٚمُت۔ دٮ۪ماغٕے ڈوٚلمُت، بریلی، بریلی۔ یِمن ییٚلہِ وۄنۍ مگر وۄنۍ چھِ یہِ ہٮ۪نٛگ گٔے بریلی۔ مےٚ دوٚپُس، 400 ؤری برونٛٹھ چھُ لیکھن وول شاہ ولی اللہ، اَتٮ۪س اوس یِوان میٖلاد مناونہٕ۔ البتہ بریلی کیٛاہ شان چھِ وۄنۍ؟ فاضلِ بریلویَن بچو اہلِ سنت کٮ۪ن لوٗکن ہُنٛد اعتقاد۔ تۄہہِ چھا ییٚتہِ؟ أمۍ بچو۔ ییٚلہِ علمدار سٕنٛدِس اَتھ عقیٖدس حملہٕ کرن وٲلۍ آیہِ، بلکہِ علمدار سٕنٛدِس عقیٖدس چھنہٕ کتھے، گۄڈٕ آیہِ علمدارسٕے حملہٕ کرنہِ۔ اڑیو ووٚن، دوٚپُکھ، بت پرست ہسا چھِ کھڑی مورتین کران پرستش، تُہۍ چھِو پڑی مورتین کران۔ استغفر اللہ۔ یِمے لفظ کٔرۍ مولویو ممبرن پٮ۪ٹھ استعمال۔ استغفر اللہ۔ دوٚپُکھ، بت پرست چھِ کران کھڑی مورتین سجدٕ۔ کمن؟ کھڑی مورتی۔ تُہۍ چھِو حض کینٛہہ سمجھان کِنہٕ کینٛہہ؟ کھڑی مورتی مطلب بُتن۔ اور یِم ہسا تُہۍ مشرک معاذ اللہ، یِم ہسا چھِ پڑی مورتین کران سجدٕ۔ یعنی دستگیر صٲب دِتُکھ پڑی مورتی، شۄنٛگِتھ مورتی کران۔ علمدار دِتُکھ شۄنٛگِتھ مورتی کران۔ محب اللہ عالمس دوٚپُکھ، یہِ ہسا گٔے شۄنٛگِتھ مورتی۔ اور یِم چھِ آز تہِ ونان یہِ، کِتابن منٛز لیکھان تہِ۔ مولویَن سۭتۍ چھُ مےٚ یِہوٚے گِلہٕ۔ اگر اَکہِ اَندٕ علمدار سٕنٛدۍ بارو دِوان چھُکھ، اگر سخی بادشاہ سٕنٛدۍ کرٛٮ۪کھ دِوان، اگر محب اللہ عالمس ہٕنٛدۍ چھُکھ بارو دِوان، یِم